اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ گیتا ماتا ہٕنٛدِس یتھ بھگوان سٕنٛدِس تہٕ ارجن سٕنٛدِس سموادس منٛز وٲتۍ أسۍ ٲٹھمہِ ادھیاے ہٕنٛدِس شیٚیِمِس شلوکس پٮ۪ٹھ۔ رات کِس شلوکس تام پوٚر اَسہِ کہِ بھگوانن دیُت ارجن سٕنٛدٮ۪ن ستوٕنی پرشنن اُتر تہٕ راتُک اوس مہتوپوٗرن پرشن، یتھ بھگوانن اُتر دیُت کہِ انت کالس منٛز یُس میون سُمرن کرِ، سُہ گژھِ مے پراپت۔ تٔتھۍ چھُ بیٚیہِ تہِ پُشٹی کران بھگوان یتھ شیٚیِمِس شلوکس منٛز تہِ۔ تٔتھۍ سمبنٛدس منٛز چھُ یہِ جواب تہِ سٔتمِس سوالس سۭتی جوڑ کھٮ۪وان کہِ تٔمِس اِنسانس انت کالہٕ کٮ۪ن بھاون انُسارٕے چھِ تٔمِس گتی تہِ گژھان۔ یہِ چھُ شریمد بھگوت گیتا جی ہُنٛد شیٚیِم شلوک، ٲٹھمہِ ادھیایہِ ہُنٛد۔ تُہۍ تہِ کٔرِو یِہوٚے پَرو أسۍ۔ یم یم واپی سمرن بھاوم تیجتینتے کلیورم۔ تم تمیویتی کونتیہ سدا تدبھاوبھاوتः۔ یم یم واپی سمرن بھاوم تیجتینتے کلیورم۔ تم تمیویتی کونتیہ سدا تدبھاوبھاوتः۔ امہِ شلوکُک ارتھ چھُ کہِ ہے کُنتی پُتر ارجُن، یہِ منُش ہسا چھُ انت کالس منٛز یتھ یتھ بھاوس سُمرن یہِ کرِ اور سُمرن کران کران شریٖر ترٛاوِ، تیاگ کرِ، تٔتھۍ تٔتھۍ چھُ یہِ پراپت گژھان۔ کیازِ یہِ چھُ سدا تٔتھۍ بھاوٕ سۭتۍ بھاوِت روزان۔ اور امیُک شبد ارتھ تہِ چھُ یِتھے کٔنۍ، کونتیو گوٚو کُنتی پُتر ارجُن، انتے گوٚو انت کالس منٛز، یم یم گوٚو یتھ یتھ، واپی بھاوم بھاوس، سمرن کلیورم، سُمرن کران کران شریٖرُک تیاگ کرِ اِنسان۔ تم تم ایو ایتی، تٔتھۍ تٔتھۍ چھُ سُہ پراپت گژھان، سدا تتھ بھاو بھاوِتہ، کیازِ کہِ سُہ چھُ سدا تٔتھۍ بھاوٕ سۭتۍ بھاوِت گژھان۔ ییٚتنَس چھُ وۄنۍ شلوکُک گۄڈٕنیتھٕے ووٚنمُت بھگوانن، یم یم واپی سمرن بھاوم۔ ییٚتنَس چھُ ییٚمیُک چھُ سمبنٛد یِتھ کٔنۍ کہِ یہِ کتھ چھِ آمٕژ ییٚتٮ۪تھ وننہٕ کہِ بھگوان سُنٛد سُمرن کرن وول منُش چھُ انت سمیس منٛز بھگوانسٕے پراپت گژھان۔ اتھ پٮ۪ٹھ چھِ جِگیاسا گژھان یہِ کہِ کیول بھگوان سٕنٛدِ سمبنٛد سۭتی چھِ یہِ وِشیش نیم، یا یہِ چھا سارنٕے ہٕنٛدِس سمبنٛدس منٛز؟ تتھ چھُ جواب یتھ شیٚیِمِس شلوکس منٛز۔ بھاو، یم یم واپی سمرن بھاوم۔ اَمیُک مطلب کیٛاہ چھُ؟ اَتھ چھُ مطلب بھگوان وَنان ایٖشور، دیوتا، مُنُش، پشو، پنکھی، کیٖٹ، پتنگ، ورکش، مکان، زٔمیٖن، یِم تہِ چیتن یا اچیتن جڑ پدارتھ چھِ، تِمن سارنٕے ہُنٛد ناو چھُ بھاو۔ ییٚتنَس مطلب سُے گوٚو یم یم واپی سُمرن بھاوم۔ تتھ منٛز آیہِ جڑ تہِ تہٕ چیتن تہِ۔ جاندار تہِ تہٕ بے جان تہِ۔ انتہٕ کالس منٛز کُنہِ تہِ پدارتھُک چِنتن کرن، تتھ چھِ سُمرن ونان۔ گوٚو یم یم واپی سُمرن بھاوم۔ انتہٕ کال کمہِ سمہٕیُک واچک چھُ؟ انتہٕ کال کتھ ونو؟ اتھ چھُ جواب، یتھ انتم کھینس منٛز ییٚمہِ ستھوٗل دیہ شریٖر نِش پران، اندری، من تہٕ بُدھی سہت جیٖواتما الگ گژھِ، تتھ کھینس چھِ انتہٕ کال ونان۔ کیٛاہ چیٖز؟ یتھ کھینس منٛز ییٚمہِ شریٖر نِش پران سٲنۍ، اندری، من تہٕ بُدھی جیٖواتما ویوگ گژھِ، سُہ گوٚو انتہٕ سمے، سُہ گوٚو انتہٕ کال۔ یہِ چھِ الگ الگ وٮ۪ژھنَے، انتہٕ کال کتھ چھِ ونان۔ مَنُشہِ یہِ کینٛژھا کرم کران چھُ، سُہ کرم چھُ تٔمۍ سُنٛد سورُے سنسکار کِس روٗپس منٛز تٔمۍ سٕنٛدِس انتہکرنس منٛز انکِت روزان، لیٖکھِتھ روزان، جمع روزان۔ یِتھے کٔنۍ چھِ اسنکھیہ کرم، بے شمار کرم، سنسکار تِہنٛدۍ انتہکرنس منٛز سٲنِس بٔرِتھ آسان۔ یِمو سنسکارو انُسار مُطٲبِقٕے چھِ یتھ سمایس منٛز یُتھ سہکٲری نِمِت میلہِ، تیُتھُے چھُ وృتی تہِ سُوृتی تہِ روزان۔ ییٚمہِ ساتہٕ ساتوِک کرمن ہٕنٛز زیادتی آسہِ تہٕ ساتوِک سنسکارٕے بڑن تمہِ ساتہٕ، تمہِ ساتہٕ چھُ مَنُش ستو گُن پردھان گژھان اور تمی مُطٲبِق چھِ تٔمۍ سٕنٛز سُمرتی تہِ ساتوِکٕے روزان۔ یِتھے کٔنۍ چھِ راجس تامس کرمن ہٕنٛز ادھِکتا سۭتۍ، راجسی تامسی سنسکار بڑنہٕ سۭتۍ رجوگُن پردھان تہٕ تموگُن پردھان گژھان۔ اور تِموٕے انسار چھِ سُمرتی تہِ روزان۔ یِتھ کٔنۍ چھِ کرم، گُن تہٕ سُمرتی ترٛٮ۪نوٕنی ہٕنٛز ایکتا آسنہٕ کہِ کارن یِمن منٛز کُنہِ تہِ باوٕچ، کُنہِ تہِ بُتھِ یِنہٕ والہِ یونیچ پراپتی منٛز ہیتو آمُت وننہٕ۔ کُنہِ تہِ جنمس منٛز، کُنہِ تہِ یونی منٛز پراپت گژھُن یِموٕے سنسکارو سۭتۍ۔ سُے چھُ یم یم واپی سُمرن بھاوم تیجتیانتے کلیورم۔ انت سمایس منٛز چھِ دیو، منُش، پشو، ورکش آدی سجیو پدارتھن ہُنٛد سُمرن کٔرِتھ تہِ مرن وول تِمن تِمن یونین پراپت گژھان۔ یہِ ہسا چھُ ٹھیٖک، مگر ییٚتنَس چھِ یہِ شنکھا کہِ اگر زن مۄنُشہِ تمہِ ساتن جڑ چیٖزن ہُنٛد سُمرن کرِ، زٔمیٖن، مکان، نِرجیٖو پدارتھن ہُنٛد، تٔمِس کیٛاہ گژھِ پراپت تیٚلہِ؟ بھگوان چھُ جواب دِوان کہِ زٔمیٖن، مکان آدِ چِنتن کرن کرن وول مرن وول مۄنُش چھُ پنٕنۍ گُن تہٕ کرمو انسار پننیو جان تہٕ بُرٕ یونی منٛز میلان تٔمِس۔ اور تتھ یونی منٛز چھُ سُہ انتہٕ سمیٖچہِ کہِ واسنایہِ انسار زٔمیٖن، مکان آدِ جڑ پدارتھنٕے پراپت گژھان۔ اور یِتھ کٔنۍ چھُ تٔمِس انت کالس منٛز ییٚمۍ سُنٛد سُمرن گژھِ، تاتپری چھُ اتٮ۪تھ یہِ آمُت یہِ وننہٕ کہِ انت کالہٕ کہِ چِنتنُک نیم چھُ سجیٖو پرانین ہٕنٛدِ خٲطرٕ، نِرجیٖو جڑ پدارتھن ہٕنٛدِ خٲطرٕ چھُنہٕ۔ جڑ پدارتھن ہُنٛد چِنتن کرنہٕ سۭتۍ چھُ تمہِ سۭتۍ سمبنٛدِت کانٛہہ سجیٖو پرانی بنُن، یہِ چھُنہٕ مۄنُشہِ شریٖر۔ مۄنُشہِ شریٖرس منٛز چھِ یہِ وِشیشتا کہِ تٔمۍ سُنٛد چھُ انت کالُک سُمرن کرمو ادھیٖن چھُنہٕ تٔمِس سُہ، بلکہِ سُہ چھُ پُرشارتھس ادھیٖن۔ پُرشارتھس منٛز چھُ مۄنُش سروتھا سوتنتر۔ توے چھِ مۄنُشہِ یونی باقین یونین اپیکشا سٮ۪ٹھاہ مہما۔ ابھیپراے چھُ یہِ کہِ سُہ یتھ یونی منٛز جنم ہیٚیہِ، تتھ یونی منٛز چھُ تِمن چیٖزن ہُنٛد یِمن تٔمۍ سُمرن انت کالس منٛز کوٚرمُت آسہِ۔ اگر تٔمۍ آسہِ کوٚرمُت سُمرن یِہوٚے زٔمیٖن، مکان آدِ جڑ پدارتھن ہُنٛد، تٔمِس چھُ تٔتھۍ سۭتۍ سمبنٛد گژھان۔ اگر کانٛہہ مکانُک سمبنٛد کرِ، مٲلِک بننُک سمجھِ، تٔمِس چھُ تٔتھۍ منٛز گونٛسلہٕ اکھ اول بنٲوِتھ، اکھ پنکھی یِتھ کٔنۍ چھُ روزان، تِتھے کٔنۍ چھُ تٔمِس تہِ روزُن۔ یعنی پرتیک ہر کُنہِ یونی منٛز چھِ جڑ وستُچ پراپتی پرکارانتر سۭتۍ گژھان۔ تم تمیویتی کونتیہ سدا تت بھاو بھاوتہ۔ مۄنُش انت کالس منٛز یتھ بھاوس سُمرن کرِ تہٕ شریٖر ترٛاوِ، سُہ چھُ تٔتھۍ بھاوس پراپت گژھان۔ یہِ سِدھانت چھُ صحیح، ٹھیٖک۔ مگر انت کالس منٛز پرنتو کمہِ بھاوُک سُمرن کِتھ کٔنۍ گژھان چھُ، یہِ کتھ وننہٕ خٲطرٕ چھُ بھگوان سدا تتھ بھاو بھاوتہ ونان۔ سدا تتھ بھاو بھاوتہ۔ کیازِ انت کالس منٛز کمہِ بھاوُک سُمرن کِتھ کٔنۍ گژھِ؟ اتھ چھُ جواب دِوان سدا تتھ بھاو بھاوتہ۔ ارتھات انت کالس منٛز چھُ پرایا اکثر تمی بھاوُک سُمرن گژھان روزان، ییٚمہِ باوٕ سۭتۍ چِت سدا باوِتھ آسہِ روٗدمُت، ییٚمہِ باوُک ہمیشہِ وُمبرِ آسہِ تٔمۍ تتھ منٛز لَے کوٚرمُت پنُن من چِت، تمی باوُک چھُ تٔمِس سُمرن تمہِ ساتہٕ روزان۔ اور یِہے چھُ، یِتھے کٔنۍ چھُ پوٗروٕ سنسکار، سنگ، واتاورن، آسکتی، کامنا، بھے۔ ادھین امہِ کہِ پربھاوٕ سۭتۍ منُش یتھ باوس بار بار چِنتن کران چھُ، تمہِ سۭتۍ چھُ سُہ باوِتھ روزان وُمبرِ تٔتھۍ سۭتۍ۔ سدا شبدٕ سۭتۍ چھُ بھگوانن نِرنتر یعنی لگاتارُک نِردیش دیُتمُت۔ ابھیپرائے چھُ یہِ کہِ جیٖونس منٛز سدا سرودا بار بار واریاہس کالس تام ییٚمہِ باوُک ادھِک چِنتن یی کرنہٕ، تمہِ کُے درٛڑ ابھیاس چھُ گژھان۔ یِہوے درٛڑ ابھیاس چھُ سدا تتھ باوٕ سۭتۍ باوِتھ کران۔ اور یہِ چھُ نیم کہِ یتھ باوس درٛڑ ابھیاس آسہِ، تمی باوُک روزِ انتکالس منٛز پرایا انایاس سُمرن۔ بغٲر کوٗشش کرنہٕ قۄدرتی روز تمہِ کُے سُمرن، یتھ سۭتۍ وُمبرِ روٗدمُت آسہِ انسان۔ پرشن چھُ کہِ کیٛاہ سارنٕے چھا انتکالس منٛز جیٖون بھر ادھِک چِنتن کٔرِتھ باوُک سُمرن گژھان؟ گوٚو، اتھ چھُ وننہٕ آمُت، ادھِکانش گوٚو زیادٕ تر لوٗکھ ہسا چھِ یِہوے کران، پرنتُ کانٛہہ کانٛہہ چھُ جڑ بھرت سٕنٛدۍ پٲٹھۍ چِتس منٛز ہِرنہٕ سٕنٛدِس بچہٕ سٕنٛدۍ پٲٹھۍ بھاونا کران تہٕ مرتیو وِزِ سمیٖپہِ کال ییٚلہِ واتان تہٕ تٔمِس تتھ الپس کالس منٛز چھُ چِنتن سُہ پرانہِ ابھیاسُک دباوان، سُہ چھُنہٕ سُہ کران تہٕ درٛڑ روٗپ سۭتۍ چھُ سُہ امہِ کُے سُمرن کران۔ اور تتھ باوٕ باوِتہ چھِ دوٚیمہِ پرکٲرۍ تہِ ہٮ۪کو یِتھ کٔنۍ تہِ سمجھِتھ أسۍ کہِ منُش چھُ انت کالس منٛز یتھ یتھ باوس سُمرن کران کران شریٖر ترٛاوان چھُ، نِرنتر تتھ باوٕ سۭتۍ باوِتھ گٔژھِتھ گٔژھِتھ چھُ تٔمِس تٔتھۍ پراپت گژھان۔ امہِ سۭتۍ چھِ یہِ کتھ سپشٹ کہِ منُش چھُ مرنس سۭتۍ تُرنت انت کالس منٛز سُمرن کرن وول باو پوٗرنتیا پراپت ہٮ۪کان کٔرِتھ کینٛہہ۔ مرنہٕ پتہٕ چھُ سوٗکشم روٗپ سان انت کرنس منٛز انکت گٔژھِتھ سُہ باو، تمہِ باوِ سۭتۍ چھُ یہِ باوِتھ روزان۔ یہِ چھُنہٕ سۭتی تتھ یونی پراپت گژھان کینٛہہ، بلکہِ چھُ یہِ تمہِ سۭتۍ سوٗکشم روٗپ سۭتۍ انتہ کرنس منٛز انکت روزان أمِس سُہ باو۔ اور نشچت سمے ییٚمہِ ساتہٕ واتان چھُ، تتھ باوس چھُ سُہ پوٗرنتیا پراپت گژھان، پتہٕ چھُ تٔتھۍ یونی پراپت گژھان۔ پتہٕ چھُ سُہ تتھ یونی پراپت گژھان۔ اور انت کالس منٛز یُس سُمرن کرِ، تتھ انُسار چھُ تٔمِس گتی تہِ پراپت گژھان۔ اَمہِ سۭتۍ چھُ یہِ سپشٹ گژھان۔ کٲنٛسہِ مَنُشَس سُنٛد چھایا چِتر، یعنی فوٹو، اگر اَسہِ کٲنٛسہِ کھینٛچُن آسہِ فوٹو کٲنٛسہِ نفرَس، اور ییٚمہِ ساتہٕ تٔمِس سُہ فوٹو تُلُن آسہِ، ییٚلہِ سُہ کھٮ۪ن واتان چھُ فوٹو تُلنُک، تَمہِ ساتہٕ سُہ مَنُش تَتھ کھٮ۪نَس منٛز یَتھ ستھتی منٛز روزِ، ٹھیٖک سُے چِتر وۄتھِ تٔمِس۔ سُہ ہوٚل روزِ، ہوٚلُے وۄتھِ، سُہ سیوٚد روزِ، سیوٚدُے وۄتھِ۔ تِتھَے کٔنۍ چھُ انتہٕ منٛز مَنُش یُس چِنتن کرِ، ٹھیٖک تَمی روٗپُک چھُ تٔمِس فوٹو تٔمۍ سٕنٛدِس انتہکرنس منٛز انکِت گژھان۔ یہِ گژھِ یاد تھاوُن۔ فوٹوٕچ مثال چھِ، اُداہرن چھِ اَمی آمُت دِنہٕ کہِ تٔمِس چھُنہٕ تَمی ساتہٕ سۭتی سُہ زنہٕ میلان کینٛہہ، بلکہِ تَمیُک فوٹو ؤتھِتھ، چھاپ ؤتھِتھ چھُ سُہ انکِت تٔمِس انتہکرنس منٛز سنسکار روٗپس منٛز گژھان۔ پتہٕ چھُ سُہ فوٹوٕکۍ پٲٹھۍ دوٚیِم سہکٲری پدارتھن ہٕنٛز سہایتایہِ سۭتۍ تَمہِ باوٕ سۭتۍ باوِتھ گژھان۔ باوِتھ گٔژھِتھ سمے انُسار سمیس پٮ۪ٹھ ستھوٗل روٗپس تٔتھۍ پیٚیہِ پراپت گژھان، تٔتھۍ یُن۔ ییٚتٮ۪تھ چھُ انتہکرنٕے چھُ کیمرہُک پلیٹ اکھ، اور تتھ منٛز یُس گژھن وول سُمرن چھُ، سُہ چھُ پرتِبِمب۔ اور انیہ سوٗکشم شریٖرٕچ پراپتی یُس زن چھُ، سُہ چھُ چِتر کھینٛچُن اتھ منٛز، فوٹو تُلُن۔ اور ییٚمہِ ساتہٕ یہِ فوٹو تُلُن آسہِ، فوٹو تُلن وول یُس آسہِ، کیمرہ وول، سُہ چھُ ساودھان کران تَمہِ ساتہٕ۔ تیار روٗزِو سا، بہٕ ہسا تُلہٕ فوٹو، ییٚتہِ نہٕ تُہۍ کینٛہہ غلطی کٔرِو، غلط روٗزِو۔ اگر تٔمۍ سٕنٛز کتھ مانہِ نہٕ اِنسان، ہورٕ یورٕ کُن لوگہِ ہِلُن ڈُلُن اِنسان، چِتر گژھِ سورُے خراب، سُہ بِگڑِ۔ تِتھے کٔنۍ چھُ سمپوٗرن پرٛانین ہُنٛد چِتر تُلن وول بھگوان مَنُشس ساودھان کران کہِ چون فوٹو تُلنُک سمے چھُ اتٮ۪ن تہٕ سمیٖپ، نزدیٖک وۄنۍ۔ پتہ چھَنہٕ سُہ أنتِم کھٮ۪ن کمہِ ساتہٕ آسہِ، اس لیے روز ژٕ ساودھان، نتہٕ وۄتھِ یہِ چِتر خراب سورُے، یہِ بِگڑِ، پتہٕ گژھکھ ژٕ بیٚیہِ بِگڑکھ سورُے۔ اگر وٕنکٮ۪ن ژٕ ساودھان روٗدُکھ، چِتر وۄتھِ ٹھیٖک تیٚلہِ۔ مطلب چھُ اَمیُک یِہوے ییٚتنَسن، نِرنتر پرماتما سٕنٛدِ سوروٗپُک چِنتن کرنُے چھُ ساودھان روزُن پرٛٮ۪تھ وقتہٕ۔ تہٕ پرماتماہس ترٛٲوِتھ بیٚیہِ کُنہِ چِنتن کرُن گوٚو پنُن چِترُک فوٹو یُس زن چھُ سُہ بِگاڑُن تیٚلہِ۔ سُہ گوٚو ہِلُن ڈُلُن تہٕ فوٹو بِگڑِ سورُے۔ پتہٕ وۄتھِ نہٕ یہِ فوٹو ٹھیٖک کینٛہہ۔ یہِ چھُ بھگوان اَمہِ طریٖقہٕ سمجھاوان ییٚتنَس۔ کہِ انتہٕ منٛز ییٚمۍ سُنٛد سُمرن کرِ، مَنُش چھُ تٔتھۍ پراپت گژھان۔ اور ییٚمیُک جیٖونس منٛز ادِک سُمرن آسہِ روٗدمُت، تٔمۍ سُنٛدُے بھاو چھُ تٔمِس روزان تَمہِ ساتن تہِ شریٖرس منٛز۔ اور سُہ چھُ انکِت تٔمِس گژھان انتہکرنس منٛز، تَمی سۭتۍ چھُ سُہ بھاوِت گژھان، پتہٕ چھُ ستھوٗل روٗپس منٛز سُے تٔمِس میلان بیٚیہِ شریٖر پتہٕ۔ لہذا چھُ اتھ منٛز تہِ یِہے پریرنا کہِ اَسہِ پزِ ساودھان روزُن گرِ گرِ۔ کانٛہہ کھٮ۪ن گوٚژھ نہٕ گژھُن ضایع اَسہِ۔ کلیان اگر پراپت کرُن چھُ، یہِ اوس شیٚیِم شلوک ٲٹھمہِ ادھیایہِ ہُنٛد۔ اتھ دِمو وشرام، وۄنۍ وٕچھو أسۍ سٔتمِس منٛز کیٛاہ چھُ پتہٕ بھگوان برونٛٹھ کُن ونان، بیٚیہِ کیٛاہ چھُ جواب أمِس ونان بھگوان ارجُنس۔ کیول سٔتمہِ پرشنُک جواب چھُ یہِ چلان۔ کرشنم وندے جگت گرو۔